142 ملرن پٮ۪ٹھ چھےٚ یہِ پراپرٹی، 52 لیکھ۔ یہِ گوٚو خانقاہ آستان۔ آستانس اپوزِٹ چھےٚ یِوان گلی اکھ، دِیِو حظ نظر، ژور کمرٕ، زٕ واش روٗم، پینلِنگ کٔرِتھ۔ گوٚو خانقاہ مولا آستان۔ تہٕ یپٲرۍ چھےٚ یِوان پراپرٹی کوچس منٛز، أکِم نہٕ کینٛہہ، دوٚیِم نہٕ کینٛہہ، ترٛیٚیِم پلاٹ، 102 ملرِ، ملکیت لینڈ، کمرٕ ژور۔ رۄپیس 52 لچھن چھو تۄہہِ یہِ پراپرٹی پٮ۪وان۔ دِیِو حظ نظر، بیٹھک کیٛاہ چھُ یتھ، پینلِنگ کیٛاہ چھُ کٔرِتھ، واڈروٗم کیٛاہ چھُ، یعنی کہِ ژور روٗم، واش روٗم چھِ یتھ یِوان، فیسلٹی چھےٚ سٲرٕے۔ أزِچ ڈیٖل چھِ مےٚ أنمٕژ خانقاہ مولا۔ ییٚتی چھِ خانقاہ سیوٚد سیوٚد یِوان، گلی اکھ، أتی أکِم نہٕ کینٛہہ، دوٚیِم نہٕ کینٛہہ، ترٛیٚیِم پراپرٹی اکھ، 102 ملرن پٮ۪ٹھ، ژور کمرٕ، زٕ واش روٗم، یۄس زن خٲلی گژھیو تۄہہِ 52 لیکھ، یعنی کہِ آز کٔر اَسہِ ڈایریکٹ ریٹٕے مینشن۔ دوستو، تۄہہِ چھو پتہ، بہٕ چھُس عمر زرگر۔ أزِچ ڈیٖل چھِ مےٚ أنمٕژ خانقاہ مولا۔ یہِ گوٚو خانقاہ آستان، یہِ گوٚو خانقاہ مارکیٹ، ٹھیٖک چھا؟ تہٕ ییٚتی چھےٚ یِوان گلی منٛز پراپرٹی، أکِم نہٕ کینٛہہ، دوٚیِم نہٕ کینٛہہ، ترٛیٚیِم۔ یَتھ پراپرٹی چھےٚ اکھ چیٖز خٲص، یہِ چھےٚ 102 ملرن پٮ۪ٹھ۔ ریٹ کٔر 52 لیکھ، ژور کمرٕ، زٕ واش روٗم۔ تہٕ ؤلِو پٔکِو، بہٕ ہاوٕ تۄہہِ اینٹرنس۔ یہِ گٔے اینٹرنس، یہِ ہیٚکِو تُہۍ وٕچھِتھ، أکِم نہٕ کینٛہہ، دوٚیِم نہٕ کینٛہہ، ترٛیٚیِم مکان چھُ یِوان۔ یہِ پراپرٹی چھےٚ 102 ملرِ، ملکیت لینڈ، کمرٕ ژور، کِچن چھُ یِوان، بیٚیہِ چھُ یِوان واش روٗم زٕ، یعنی کہِ 52 لچھ، اَمہِ پتہٕ گٔے چھُٹی۔ نیگوسیشن گژھِ نہٕ مگر کینٛہہ، 52 لیکھ۔ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھےٚ یِوان پراپرٹی، یعنی کہِ یَتھ پراپرٹی چھِ یِوان کِچن اکھ، ترٛےٚ روٗم، بیٚیہِ چھُ واش روٗم زٕ یِوان۔ فیسلٹی ہیٚکِو تُہۍ وٕچھِتھ جناب، یہِ گٔے اینٹرنس، دِیِو حظ نظر پراپرٹی کیٛاہ چھےٚ۔ فایر گیپ وغیرہ چھےٚ ترٛٲیِتھ، نیولی کنسٹرکٹڈ چھےٚ۔ اَتھ چھِ بِہاینڈس یِوان واش روٗم تہِ، یعنی کہِ سٹور تہِ، بیٚیہِ یِوان لینڈ تہِ۔ دِیِو حظ نظر، ییٚتٮ۪تھ ہٮ۪کو پَلو وَلو ہۄکھنٲیِتھ یا کینٛہہ تہِ کٔرِتھ، یعنی کہِ لانڈری وانڈری بَنٲیِتھ۔ بیٚیہِ چھُ اَتھ سٹور تہِ یِوان، یعنی کہِ یہِ پراپرٹی چھےٚ ٹوٹل 102 ملرن پٮ۪ٹھ۔ پراپرٹی ہیٚکِو تُہۍ وٕچھِتھ، سٹرکچر کیٛاہ چھُ، دِیِو حظ نظر، یعنی کہِ فُل مینٹین، پننہِ آیہِ چھےٚ خٲلی صفٲیی یٲژ کَرٕنۍ۔ تہٕ ؤلِو پٔکِو، بہٕ ہاوٕ تۄہہِ اَندر کُن۔ یہِ گوٚو جناب یَتھ پراپرٹی گۄڈَے کِچن، دِیِو حظ نظر، ٹایل، ماربل، باکسِنگ وغیرہ چھِ کٔرِتھ، یعنی کہِ بَسٕنۍ لایق چھےٚ یہِ پراپرٹی، مینٹین ہیٚکِو تُہۍ وٕچھِتھ۔ کِچنَس چھُ یَتھ سٲرسٕے ٹایل وایل کٔرِتھ، خٲلی چھےٚ صفٲیی یٲژ کَرٕنۍ تہٕ بَسُن چھُو تۄہہِ یَتھ پراپرٹی منٛز، ٹھیٖک چھِ حظ؟ تَمہِ پَتہٕ چھُ یِوان واش روٗم، دِیِو حظ نظر واش روٗم کیٛاہ چھُ یَتھ۔ ٹایل، گیٖزر ویٖزر چھےٚ کٔرِتھ، بیٚیہِ چھےٚ ترٛاموٗ مٔٹ لٲگِتھ مکانَس۔ رۄپیَس 52 لَچھَن چھو تۄہہِ یہِ پراپرٹی، نیگوسیشن گژھِ نہٕ کینٛہہ، کیٛازِکہِ یَتھ چھُ نۄقصانٕے یَتھ منٛز۔ تَمہِ پَتہٕ گٔے بیٹھک، دِیِو حظ نظر بیٹھک کیٛاہ چھِ، پینلِنگ کیٛاہ چھےٚ کٔرِتھ، ییٚتہِ چھُ سامان کینٛہہ، واڈروٗم کیٛاہ چھُ، دِیِو نظر۔ 52 لَچھَن خانقاہ مولا آستانَس نِش کَتہِ اَنَکھ ژٕ یِژھ پراپرٹی؟ مےٚ چھُنہٕ باسان دۄن ترٛٮ۪ن دۄہَن تام روزِ یہِ پراپرٹی، کیٛازِکہِ یہِ گژھِ جلدی سولڈ آوُٹ۔ دِیِو حظ نظر، اَمہِ پَتہٕ گوٚو فٔسٹ فلور، خٲلی چھےٚ مینٹینٕے یٲژ یہِ کَرٕنۍ، پَتہٕ صفٲیی وفٲیی کَرٕنۍ۔ وٕچھِو حظ فٔسٹ فلور کیٛاہ روٗم چھُ یَتھ، دِیِو حظ نظر۔ یہِ گوٚو پراپرٹی فٔسٹ فلور روٗم، المٲرۍ تہِ چھےٚ بَنٲیِتھ، واڈروٗم تہِ چھِ بَنٲیِتھ، دِیِو حظ نظر۔ بیٚیہِ رنٛگ روغن سپیشل آیہِ کٔرِتھ۔ ژور روٗم چھِ یَتھ یِوان۔ اگرے لۄکٕٹ فیملی چھےٚ کانٛہہ، تٔمِس خٲطرٕ چھےٚ یہِ واریاہ اَصٕل ڈیٖل، ٹھیٖک چھِ حظ؟ تہٕ پٔکۍتو، بہٕ ہاوٕ تۄہہِ بیٛاکھ روٗم۔ گوٚو جناب یَتھ پراپرٹی بیٛاکھ روٗم، دِیِو حظ نظر۔ یہِ تہِ چھُ فُلی مینٹین، یعنی کہِ رنٛگ وٕچھِو تُہۍ کیٛاہ چھُ یَتھ نوٚوُے آمُت کرنہٕ۔ سۭتۍ چھُ واڈروٗم تہِ کٔرِتھ یَتھ روٗمَس، بیٚیہِ چھےٚ المٲرۍ ہنا تہِ کٔرِتھ۔ گوٚو بِستر تہِ ہیٚکِو تُہۍ تھٲیِتھ، سامان تہِ ہیٚکِو تُہۍ یَتھ پراپرٹی۔ یہِ پراپرٹی چھےٚ أرجنٹ سیل آوُٹ کَرٕنۍ۔ ییٚمِس تہِ یہِ پراپرٹی وٕچھِنۍ آسہِ یا کانٛہہ تہِ کیوری آسہِ، سکریٖنَس پٮ۪ٹھ آسیو ڈایریکٹ اونر سُنٛد نمبر دِتھ۔ تہٕ تَمہِ پَتہٕ چھُ یَتھ یِوان ترٛیٚیِم پوہر۔ ترٛیٚیِمِس پوہرَس چھُ یَتھ پَش دِتھ، یعنی کہِ سامان سٹور خٲطرٕ۔ بیسٹ ڈیٖل چھو، کانٹیکٹ نمبر تھاوٕ بہٕ ترٛٲیِتھ۔ لینڈ یی یَتھ 102 ملرِ ملکیت۔ کمرٕ چھُ یَتھ ژور، کِچن ہٮ۪تھ، بیٚیہِ چھُ یَتھ زٕ واش روٗم یِوان۔ کانٹیکٹ نمبر تھاوٕ بہٕ ترٛٲیِتھ۔ لوکیشن چھےٚ خانقاہ مولا آستانس سیوٚد سیوٚدُے چھےٚ یِوان گلی، أکِم نہٕ کینٛہہ، دوٚیِم نہٕ کینٛہہ، ترٛیٚیِم مکان۔ بیسٹ ڈیٖل چھو، ڈیٖل تُلۍزیو فٲیدٕ آزٕ۔ 52 لیکھ کٔر اَسہِ یَتھ ریٹ، یعنی کہِ 52 لَچھ۔ کٔرِو ویٖڈیو شِیر۔ السلام علیکم۔